من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کلاس 7th، subject Urdu, سبقُک عنوان چھُ شاہ ہمدان۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس یہِ سٹوری شاہ ہمدان رحمتہ اللہ علیہ یہِ پٔر اَسہِ، اَمِکۍ سوالات تہِ کٔرۍ کینٛہہ اَسہِ شٮ۪ن تامَتھ۔ تُہۍ کھوٗلِو پَنٕنۍ کِتاب، سبقہٕ کِس ٲخرَس پٮ۪ٹھ وٕچھِو تُہۍ کینٛہہ سوالات چھِ اَسہِ روٗدۍمٕتۍ پَرنَے، تِہِنٛدۍ جوابات ژھانٛڈنہٕ خٲطرٕ کَرو أسۍ کوٗشِش۔ سوال نمبر 7 چھُ آز اَسہِ لیکھُن۔ تُہۍ تھٲیِو نظر پنٛنہِ کِتابہِ کُن، بیٚیہِ تھٲیِو تُہۍ توجہ اَسہِ کُن۔ أسۍ پَرو کوسچن نمبر 7، شاہ ہمدان کی کشمیر پر کیا احسانات ہیں؟ شاہ ہمدان رحمتہ اللہ علیہ، أمۍ کٕم احسانات چھِ کشمیٖرَس پٮ۪ٹھ کٔرمٕتۍ؟ یعنی کشمیٖر کٮ۪ن لوٗکَن پٮ۪ٹھ کٕم کٕم احسانات چھِ أمۍ کٔرمٕتۍ؟ جواب چھُ اَمیُک یِتھ پٲٹھۍ، شاہ ہمدان کے کشمیر پر بہت سے احسانات ہیں۔ واریاہ احسانات چھِ أمۍ اَسہِ کٔرمٕتۍ۔ سب سے بڑا احسان یہ ہے کہ انہوں نے یہاں کی اکثر آبادی کو اسلام کے دائرے میں شامل کیا۔ یِمو احساناتو منٛز چھُ ساروِیو کھۄتہٕ بوٚڑ احسان یہِ کہِ أمۍ أنۍ کشمیٖرَس منٛز لوٗکھ، اکثر لوٗکھ أنۍ أمۍ اسلام کِس دٲیرَس منٛز کٔرۍ أمۍ شٲمِل۔ ٲٹھمہِ سوال چھُ، شاہ ہمدان کی پانچ کتابوں کے نام لکھیے۔ شاہ ہمدانن چھُ واریاہ کِتاب لیچھمٕژ۔ یِمو کِتابو منٛز پانٛژن کِتابن ہُنٛد ناو چھُ اَسہِ لیکھُن۔ گۄڈٕنِچ کِتاب چھُ مشارب اذواق، دوٚیِم چھُ مکتوباتِ امیریہ، ترٛیٚیِم چھُ رسالہ دہ قاعدہ، ژوٗرِم چھُ چہل اسرار، پوٗنٛژِم چھُ منازل سالکین۔ وۄنۍ چھِ بۄنہٕ کَنہِ کینٛہہ خٲلی جاے، یِم پُرووکھ أسۍ۔ خالی جگہیں پُر کیجیے۔ گۄڈٕنِچ خٲلی جاے چھُ، شاہ ہمدان کا پورا نام ڈیش ڈیش تھا۔ شاہ ہمدان کا پورا نام سید علی تھا۔ أمۍ سُنٛد ناو اوس، اصلی ناو اوس أمِس سید علی۔ شاہ ہمدان کے والد کا نام ڈیش ڈیش تھا۔ شاہ ہمدان سٕنٛدِس مٲلِس کیٛاہ اوس ناو؟ سید شہاب الدین۔ ترٛیٚیِم چھُ، شاہ ہمدان میں پیدا ہوئے۔ شاہ ہمدان ہمدان میں پیدا ہوئے، یہِ چھُ ہمدانسٕے منٛز زامُت۔ شاہ ہمدان ڈیش ڈیش کے ایک بڑے عالم تھے۔ شاہ ہمدان عربی اور فارسی کے ایک بڑے عالم تھے۔ پوٗنٛژِم چھُ، شاہ ہمدان کی تصانیف ڈیش ڈیش کے قریب ہیں۔ شاہ ہمدان کی تصانیف 170 کے قریب ہیں۔